پتھ کُن کوٚر مےٚ بیان نبی پاک صلی اللہ علیہ وسلم سٕنٛدۍ معجزات کٔرۍ مےٚ بیان، تِہنٛدۍ اخلاق کٔرۍ مےٚ بیان، تِہنٛز شفقت کٔر مےٚ بیان، یتیٖمن سۭتۍ کِتھ کٔنۍ ٲس، تِہُنٛد حسن و اخلاق کوٚر مےٚ بیان، اور تِہنٛز پیشن گویی کٔر مےٚ بیان۔ توراتس منٛز کیٛاہ چھُ آمُت، تِہُنٛد صفات، تِہُنٛد تذکر توراتس منٛز کِتھ کٔنۍ آمُت، سُہ کوٚر مےٚ پتھ کُن بیان۔ اور پرٛٮ۪تھ کٲنٛسہِ نبی سٕنٛدِس دورس منٛز محمد رسول اللہ صلی اللہ علیہ وسلم سُنٛد تذکر موجود، سُہ تہِ کوٚر مےٚ پتھ کُن بیان۔ اور پٔتمہِ لٹہِ کرے مےٚ تورات کہِ حوالہٕ کینٛہہ احادیث مبارکہ تہِ بیان۔ پتہٕ ہیٚچ نہٕ مےٚ پوٗرٕ سۄ کتھ ؤنِتھ کینٛہہ، بہٕ چھُس یژھان سُے موضوع برونٛٹھ کُن پکناوُن، یعنی محمد رسول اللہ صلی اللہ علیہ وسلمس متعلق توراتس منٛز کیٛاہ پیشن گویی آمٕژ، تِہُنٛد صفاتُک تذکر کِتھ کٔنۍ آمُت۔ کینٛہہ روایتہٕ کٔرۍ مےٚ بیان، لیکن آز ونہٕ بہٕ برونٛٹھ کُن بیٚیہِ کیٛاہ چھُ آمُت توراتس منٛز۔ آز ونہٕ بہٕ زبوٗرُک حوالہٕ تہِ، آز ونہٕ بہٕ انشاءاللہ تعالیٰ انجیلٕچ منٛز تہِ پیشن گویی کِتھ کٔنۍ چھِ کرنہٕ آمٕژ۔ میانیو بزرگو دوستو، سارنٕے چھِ پتہ، محمد رسول اللہ صلی اللہ علیہ وسلم آیہِ واریاہ دینہٕ خٲطرٕ ستاونہٕ۔ أزیُک تام چھَنہٕ تیٖژاہ کٲنٛسہِ سختی أنمٕژ، ییٖژاہ محمد رسول اللہ صلی اللہ علیہ وسلم دین اسلام خٲطرٕ آیہِ اننہٕ۔ میانیو بزرگو دوستو، مولانا ادریس کاندھلوی رحمت اللہ علیہ، تِمو لیٚچھمٕژ کِتاب اکھ، یتھ ناو چھُ سیرت المصطفیٰ، یۄس آز سیرت کمپٹیشن یِمن بچن یا سکوٗلن ہُنٛد نصاب تہِ چھُ دٲخِل سۄ کِتاب۔ بڑٕ بہتریٖن کِتاب چھِ۔ حوالو سان چھِ تِمو تتھ منٛز روایتہٕ نقل کٔرمٕژ محمد رسول اللہ، تِہنٛز سیرت کٔرمٕژ بیان۔ تمی واقعہ پٮ۪ٹھ کرٕ بہٕ پنٕنۍ ابتدا۔ میانیو بزرگو دوستو، واقعہ لیکھان، دپان محمد رسول اللہ صلی اللہ علیہ وسلم چھِ دُنیاہس اندر مبعوث گژھنَے، وۄنۍ چھِ پٲدٕ گژھنَے۔ تِم لیکھان، دپان تقریباً 400 یا 500 ؤری برونٛٹھ، کوٗتاہ حظ؟ 400 یا 500 ؤری برونٛٹھ گُزران اکھ قٲفلہٕ، یمنُک بادشاہ گُزران مدینہ کِنۍ۔ کپٲرۍ حظ؟ مدینہ کِنۍ۔ قبیشہ، یمنُک بادشاہ گُزران، بوٚڑ بار قٲفلہٕ چھُ سۭتۍ۔ أمِس سۭتۍ چھِ 400 علماء۔ کٕم علماء؟ یِم توراتُک علم تھاوَن وٲلۍ چھِ، یِم توراتس پرن وٲلۍ چھِ، یِم تتھ سمجھن وٲلۍ چھِ۔ تِکیازِ سابقہ کتاب، آسمٲنی کتاب ٲس تورات تہِ، پتہٕ آو تتھ رد و بدل کرنہٕ، سۄ چھِ الگ چیٖز۔ لیکن تتھ دورس منٛز ٲسۍ تِم عالم، تِم ٲسۍ توراتُک علم تھاوَن وٲلۍ۔ 400 عٲلم ٲسۍ أمِس سۭتۍ، قبیشہس سۭتۍ۔ ییٚلہِ گُزران چھُ یمنس، یمنُک بادشاہ چھُ گُزران، گُزر گوٚو مدینہ کِنۍ، گُزر گوٚو مدینہ کِنۍ۔ ییٚلہِ یِم 400 عٲلم چھِ وٕچھان، یہِ چھُ کھجوٗرستان، ییٚتہِ حظ چھِ کھٔزرٕ کُلی یوت۔ یِم چھِ توراتس منٛز چھِ یِمو پیشن گویی پٔرمٕژ۔ پیشن گویی کیٛاہ چھکھ پٔرمٕژ؟ ٲخری نبی محمد رسول اللہ صلی اللہ علیہ وسلم، سُہ کرِ ہجرت۔ ییٚلہِ سُہ ہجرت کرِ، سُہ کرِ ہجرت مدینہس کُن۔ سُہ کرِ، پتہٕ کٔر محمد رسول اللہ ہجرت کتہِ پٮ۪ٹھ؟ اللہ تعالیٰ سٕنٛدِ حُکمہٕ سۭتۍ کٔرٕن ہجرت پر مکہ پٮ۪ٹھ مدینہ کُن۔ لیکن 400، 500 ؤری برونٛٹھ کۄس ونان؟ یِم 400 عٲلِم ونان کیٛاہ؟ دپان ییٚلہِ کھجوٗرستان چھِ وٕچھان، اتہِ چھِ کھٔزرٕ کُلۍ یِوان، دپان یِہوٚے چھِ سۄ جاے۔ یِمو وٕچھ پیشن گویی توراتس منٛز کیٛاہ کیٛاہ چھُ آمُت۔ یِم پیشن گویی ییٚلہِ برابر گٔے، یِمو وٕچھ یِہوٚے چھِ سۄ جاے یوٚت یی محمد رسول اللہ ٲخری نبی ہجرت کٔرِتھ۔ یِم دپان أسۍ حظ بیٚہمو وۄنۍ ییٚتی، وۄنۍ نہ حظ نیرو ییٚتہِ۔ کیٛازِ بیٚہمو ییٚتی؟ ییٚلہِ حظ محمد رسول اللہ تشریف انن، پتہٕ ییٚلہِ ہجرت کرن مکہ پٮ۪ٹھ مدینہ، أسۍ حظ انو تٔمِس پٮ۪ٹھ ایمان، أسۍ حظ انو تٔمِس پٮ۪ٹھ ایمان۔ یِم کرن یِہوٚے طے، أسۍ حظ بیٚہمو ییٚتی۔ امہِ پتہٕ کرن أکِس صدر منتخب۔ یِمو 400 عٲلِم چھِنہٕ توراتٕکۍ، وۄنۍ کرن صدر منتخب۔ صدر کیٛازِ کرن منتخب؟ سُہ ونہِ بادشاہس، أسۍ نہ حظ یِمو ژےٚ سۭتۍ، سون ساتھ اوس ژےٚ سۭتۍ یوٚتُے تام، وۄنۍ نہ حظ پکہوے أسۍ ییٚمہِ برونٛٹھ کینٛہہ۔ ییٚلہِ بادشاہس نِش صدر گژھان، دپان چھِس، أسۍ نہ حظ یِمو تۄہہِ سۭتۍ کینٛہہ، أسۍ حظ کرو پنٕنۍ زندگی ییٚتی بسر، أسۍ حظ تھاوو پنُن ڈیرٕ ییٚتی، أسۍ نہ حظ نیرو وۄنۍ ییٚتہِ نٮ۪بر۔ بادشاہ پریشان گژھان، مےٚ گٔیا گُستٲخی تُہنٛدِس خدمتس منٛز کانٛہہ؟ مےٚ سۭتۍ چھا کینٛہہ ناراضگی؟ مےٚ چھُوا تُہۍ روٗشِتھ؟ یا مےٚ گٔیا غلطی کینٛہہ؟ تُہۍ بِہِو ییٚتی، میون ساتھ ترٛٲیِو ییٚتی۔ تِکیٛازِ عالم ٲسۍ، ہر دورس منٛز چھُ عالمہٕ سٕنٛز کیٛاہ آسان حظ؟ قدر چھِ آسان۔ ییٚلہِ أسۍ عالمس کرو قدر، تیٚلی روزِ سون دیٖن محفوٗظ۔ اوے ونان یِم قبیشہ یمنُک بادشاہ، مےٚ گٔیا غلطی کانٛہہ؟ تُہۍ بِہِو ییٚتی، تُہۍ ترٛٲیِو مےٚ ییٚتی ساتھ۔ دپان چھِس، نہ نہ، غلطی نہ حظ گٔیوٕ نہٕ تۄہہِ کینٛہہ۔ بِذٲتی چھُ مسلہٕ یہِ، مسلہٕ چھُ یہِ، یِہوٚے چھُ سُہ شہر، ییٚتہِ کھجوٗرِستان، ییٚتہِ خضرٕ کُلی وَتھ چھِ۔ أسۍ چھِ توراتس اندر پران، ٲخری نبی حظ یِیہِ، سُہ حظ کرِ ہجرت یوٚتُے، سُہ حظ کرِ ہجرت یوٚتُے۔ أسۍ حظ کرو ییٚتی تٔمِس انتظار، أسۍ حظ انو تٔمِس پٮ۪ٹھ ایمان۔ کیٛاہ انو؟ ایمان۔ کوٗتاہ؟ تقریباً 400 یا 500 ؤری نبی پاک صلی اللہ علیہ وسلم پیدائشی برونٛٹھ یہِ کتھ۔ میانیو بزرگو دوستو، امہِ پتہٕ کیٛاہ گژھان کٲم؟ ییٚلہِ بوزان چھُنہ بادشاہ، اچھا، یہِ مسلہٕ چھا؟ اہن حظ، یِہوٚے مسلہٕ حظ چھُ۔ امہِ پتہٕ گژھان کٲم، دپان چھُکھ بادشاہ، چلو ٹھیٖک چھُ۔ امہِ پتہٕ کران یِمن سارنٕے دِوان اکھ اکھ مکان بنٲیِتھ۔ کیٛاہ حظ؟ اکھ اکھ مکان۔ یِمن 400 عٲلمن دِوان، یِم توراتٕکۍ عالم چھِ آسان، یِمن دِوان مکان سارنٕے تیار کٔرِتھ۔ امہِ پتہٕ کیٛاہ چھُ کران؟ خاندر۔ امہِ پتہٕ ژوروٕنی ہتن کران یہِ خاندر، طبیشہ، یمنُک بادشاہ کران یِمن خاندر۔ امہِ پتہٕ کران خصوٗصاً، بیٚیہِ چھُکھ دِوان مال و دولت۔ ییٖژاہ مال و دولت چھُکھ دپان، دپان کٔرِو ییٚتھی انتظار محمد رسول اللہ صلی اللہ علیہ وسلم سٕنٛدِ۔ امہِ پتہٕ بناوان خصوٗصی اکھ مکان۔ کیٛاہ حظ؟ اکھ مکان بناوان خصوٗصی۔ دپان یہِ مکان چھُ تٔہنٛدِس خٲطرٕ یُس یی ٲخری نبی محمد رسول اللہ۔ وۄنۍ چھُ دُنیاہس اندر تشریف اننَے، مکان چھُ یِوان تیار کرنہٕ۔ تقریباً 400 تہٕ 500 ؤری برونٛٹھ مکان یِوان تیار کرنہٕ، خصوٗصی مکان بناوان۔ دپان ییٚلہِ یی محمد رسول اللہ، سُہ کرِ حظ ییٚتی قیام۔ ییٚلہِ مکان چھُ بناوان، امہِ پتہٕ لیکھان خط۔ کیٛاہ حظ لیکھان؟ طبیشہ یمنُک بادشاہ لیکھان خط۔ خطُک مضموٗن کیٛاہ لیکھان؟ دپان چھُس، پنٕنۍ خواہش کران ظٲہِر۔ دپان چھُس، یا رسول اللہ صلی اللہ علیہ وسلم، سٮ۪ٹھاہ شوق چھُم تُہنٛدِ دیٖدارُک۔ یا رسول اللہ صلی اللہ علیہ وسلم، سٮ۪ٹھاہ شوق چھُم تُہنٛدِ زیارتُک، پنٕنۍ خواہش کران ظٲہِر۔ پتہٕ لیکھان مضموٗن امہِ خطُک۔ کیٛاہ لیکھان؟ دپان، بہٕ حظ چھُس گوٲہی دِوان، بہٕ حظ چھُس گوٲہی دِوان، محمد رسول اللہ صلی اللہ علیہ وسلم چھُ اللہ تعالیٰ سُنٛد برحق رسول۔ بہٕ حظ چھُس تٔمِس پٮ۪ٹھ ایمان انان۔ امہِ پتہٕ لیکھان، دپان، اگر میٲنۍ عمر واتہِ محمد رسول اللہ صلی اللہ علیہ وسلم سٕنٛزِ عمرِ تام، بہٕ حظ بنہٕ تٔمِس معین و مددگار، بہٕ حظ سادٕ تٔمِس، مدد حظ کرس۔ امہِ پتہٕ لیکھان، دپان، بہٕ حظ تُلہٕ محمد رسول اللہ صلی اللہ علیہ وسلم خٲطرٕ تلوار۔ کیٛاہ حظ تُلہٕ؟ تلوار۔ پتہٕ کرِ کانٛہہ تُہنٛدِس شانس منٛز گُستٲخی، یِتھ کٔنۍ آز چھِ گُستٲخی یِوان کرنہٕ، مُسلمانن ہٕنٛز غٲرت چھِ شۄنٛگِتھ، مُسلمانن چھنہٕ پَیی گوٚو کیٛاہ۔ محمد رسول اللہ صلی اللہ علیہ وسلم سٕنٛز گُستٲخی آیہِ کرنہٕ۔ فرماوان امام احمد، دپان، اگر نہٕ مُسلمان اتھ متعلق تہِ کِہیٖنۍ ہیٚکہِ کٔرِتھ، تمہِ کھۄتہٕ بہتر چھُ تٔمِس مرُن۔ میانیو بزرگو، تہِ کیٛاہ لیکھان طبیشہ یمنُک بادشاہ؟ وۄنۍ چھُ یِنَے محمد رسول اللہ صلی اللہ علیہ وسلمس دُنیاہس اندر چھُ تشریف اننَے۔ دپان چھُس، اگر میٲنۍ عمر وٲژ تُہنٛدِ عمرِ تام، بہٕ حظ تُلہٕ تُہنٛدِ خٲطرٕ تلوار، پتہٕ حظ کرٕ جنگ، پتہٕ حظ کرٕ جنگ تُہنٛدٮ۪ن دُشمنن سۭتۍ، بہٕ نہ حظ دِمہٕ تُہنٛدِس دِلس منٛز غمس جاے، غمس دِمہٕ نہٕ تُہنٛدِس دِلس منٛز جاے، ہر کانٛہہ غم کرٕ دفع تُہنٛدِ دِلہٕ منٛز۔ امہِ پتہٕ کران یہِ سُپرد یہِ خط أکِس عالمس، دپان چھِس، یہِ خط ییٚلہِ اگر چٲنۍ عمر وٲژ کس تام؟ محمد رسول اللہ صلی اللہ علیہ وسلمس تام، ییٚلہِ تشریف اننہِ یہِ خط دیٖزٮ۪کھ، دٔپزٮ۪س، یہِ چھِ طبیشہ یمنٕکِس بادشاہ سٕنٛز خط۔ امہِ پتہٕ چھُس ونان، اگر نہٕ چٲنۍ عمر وٲژٕے عمرِ مبارک محمد رسول اللہ صلی اللہ علیہ وسلمس تام، تیٚلہِ دِس پننِس اولادس، تٔمِس کٔرزِ یِہوٚے وصیحت، دٔپزٮ۪س، یہِ چھِ دِنۍ کس؟ محمد رسول اللہ صلی اللہ علیہ وسلم۔ سارنٕے چھِ پتہ، سارنٕے چھِ پتہ، ییٚلہِ مکہ کیو مشرکو، منافقو، کٲفرو ییٚلہِ سٹیج اوٚن محمد رسول اللہ صلی اللہ علیہ وسلم، امہِ پتہٕ آو اللہ تعالیٰ سُنٛد حکم، وۄنۍ کٔرِو حظ ہجرت۔ کیٛاہ کٔرِو حظ؟ ہجرت۔ وۄنۍ چھِ کران ہجرت مکہ پٮ۪ٹھ کوٚت؟ مدینہ۔ مدینہ اوس نہٕ مدینہ کینٛہہ، یہِ چھُ آز ناو اتھ مدینہ المنورہ۔ مدینس اوس نہٕ مدینہ ناو کینٛہہ، مدینس اوس ناو یثرب۔ سارنٕے چھِ پتہ۔ یثرب اوس ناو۔ یثربُک مطلب کیٛاہ چھُ؟ یہِ چھُ بٮ۪مارٮ۪ن ہٕنٛز جگہ۔ اتہِ نہ چھُ صحیح سلامت کٕہٕنۍ تہِ روزان۔ حکم گژھان اللہ تعالیٰ سُنٛد، محمد رسول اللہ صلی اللہ علیہ وسلم، وۄنۍ کٔرِو حظ ہجرت کوٚت حظ؟ مدینہس کُن۔ مدینہس کُن کٔرِو ہجرت۔ لیکن میانیو بزرگو، یہِ اوس یثرب، یہِ اوس بٮ۪مارٮ۪ن ہُنٛد، وباہن ہٕنٛز جاے۔ لیکن ییٚلہِ پٮ۪وان پایہِ مبارک محمد رسول اللہ، اتھ بدلن ناو، اتھ تھاوان ناو مدینہ منورہ۔ میانیو بزرگو دوستو، ییٚلہِ ہجرت چھِ کرٕنۍ، سارنٕے چھِ پَے، اَمہِ پتہٕ چھِ ہجرت کرٕنۍ۔ ییٚلہِ مدیٖنٕکۍ لُکھ چھِنہ بوزان، تشریف حظ چھُ اَنُن یور کٔمِس؟ محمد رسول اللہ صلی اللہ علیہ وسلم۔ تمام یہوٗدۍ نیران، تمام نیران۔ اکھ جاے چھِ، تَتھ چھِ وَنان مقامِ حرا۔ کیٛاہ حظ؟ مقامِ حرا۔ اوٚتھٕے چھِ نیران۔ مُدعٲے چھِ گنٛڈان کر گژھن جلوے افروز کُس؟ محمد رسول اللہ صلی اللہ علیہ وسلم۔ نیران چھِ صُبحٲے، شام تام چھِ مُدعٲے گٔنٛڈِتھ کر گژھِ زیارت رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ شامس چھِ تھکان، محمد رسول چھُنہٕ تشریف انان کِہیٖنۍ، بیٚیہِ چھِ واپس نیران گرٕ۔ یہِ چھُنہٕ اَکہِ دۄہُک معموٗل کینٛہہ، یہِ چھُ لگاتار۔ صُبحس چھِ گژھان، مُدعٲے گٔنٛڈِتھ چھِ بیٚہان، کر گژھن جلوے افروز محمد رسول اللہ صلی اللہ علیہ وسلم۔ لیکن محمد رسول ییٚلہِ نہٕ تشریف اننٕے، تھٔکِتھ پھٔکِتھ گژھان بیٚیہِ گرٕ۔ واریاہ دۄہ یِتھَے کٔنۍ یِم مدیٖنٕکۍ انتظارس منٛز، ییٚلہِ خبر گٔے ہجرت حض کرن محمد رسول اللہ مدینہ پاک۔ ییٚلہِ وٕچھان چھِ اَکہِ لٹہِ سٲری یِہُنٛد جمع، ییٚلہِ تھٔکۍ، وۄنۍ یِم لٔگۍ واپس گرٕ لوٹنہِ، واپس گرٕ نیرنہِ۔ اکھ یہوٗدی چھُ میٚژِ بیٚنِس پٮ۪ٹھ کھڑا۔ ییٚلہِ سٲری واپس آے، أمِس پٮ۪وان نظر، کُس انان تشریف؟ محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ دِوان یکدم آواز، دپان چھُس، یا بنی قبلۃ، ھذا اجدکم، اے بنی قبلہ، تُہنٛدِ خوش نصیبی ہُنٛد سامان حض اوٚن تشریف، تُہنٛز خوش نصیبی حض آے۔ ییٚلہِ کنن گژھان آواز، تمام واپس دوران، نہ پتھ کُن وٕچھان نہ برونٛٹھ کُن، یکدم دوران۔ کمہِ خٲطرٕ؟ استقبال کرو محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ دوران چھِ، اَمہِ پتہٕ ییٚلہِ محمد صلی اللہ علیہ وسلم تشریف انان، یکدم چھِ گژھان، آواز چھِ گژھان، نعرۂ تکبیرٕچ آواز چھِ بلند گژھان، پوٗرٕ مدیٖنس منٛز چھِ آواز گوٗنٛجان۔ اَمہِ پتہٕ کیٛاہ وَنان؟ ییٚلہِ تشریف انان محمد رسول اللہ صلی اللہ علیہ وسلم، ییٚلہِ پکان چھِ، لۄکٕٹۍ لۄکٕٹۍ بچہِ تہِ خۄش، بٔڑۍ تہِ خۄش، جوان تہِ خۄش، بچہِ تہِ خۄش، زنان تہِ خۄش، مرد تہِ خۄش۔ لیکن بچہِ چھِ گٮ۪وان، کیٛاہ چھِ گٮ۪وان؟ ترانہٕ چھِ گٮ۪وان۔ کمہِ خوشی منٛز؟ اسہِ حض اوٚن تشریف کٔمۍ؟ محمد رسول اللہ صلی اللہ علیہ وسلم۔ ترانن ہٕنٛدۍ بول کیٛاہ چھِ؟ تمیُک مطلب چھُ، تِم چھِ ونان تٔمِس، دپان چھِس، یہِ حض چھُ سون اعزاز، یہِ حض چھُ سٲنۍ خوش نصیبی کہِ محمد رسول اللہ صلی اللہ علیہ وسلم اوٚن اسہِ نِش تشریف۔ واریاہ ورنہ چھُ پوٗرٕ دُنیا انتظار کران، یی نا اسہِ نِش محمد رسول اللہ صلی اللہ علیہ وسلم۔ لیکن اوٚنُکھ حض تشریف اسہِ نِش، وۄنۍ حض چھُ اسہِ پٮ۪ٹھ وٲجِب، وۄنۍ حض چھُ اسہِ پٮ۪ٹھ، أسۍ چھِنہٕ زبانہِ سۭتۍ یوت دعویٰ کران کینٛہہ کہِ أسۍ کرو محمد رسول سُنٛد استقبال، أسۍ کرو تِہنٛز قدر، أسۍ کرو تِہنٛز عزت۔ نہ، نہ، کانٛہہ ما وَنہِ یِم چھِ زبانہِ سۭتۍ دعویٰ کران۔ نہ، نہ، دپان أسۍ حض چھِ پننِس پانس پٮ۪ٹھ وٲجِب کران۔ وٲجِب کیٛاہ حض چھِو کران؟ وٲجِب چھِ کران، أسۍ حض مانو نبی پاک صلی اللہ علیہ وسلم سٕنٛز اکھ اکھ کتھ۔ تِہنٛدِس أکِس اشارس پٮ۪ٹھ کرو پنُن جان فدا۔ کیٛاہ حض کرو؟ پنُن جان کرو فدا، پنُن جان کرو فدا۔ میرے بزرگو دوستو، پکان محمد رسول اللہ اوٗنٹنی پٮ۪ٹھ چھُ پکان، اوٗنٹنی تہِ چھُ ناو ناقہ۔ کیٛاہ حض چھُس؟ اوٗنٹنی چھُ ناو ناقہ۔ ناقہ چھُ پکان، أمۍ سٕے پٮ۪ٹھ چھُ سوار کُس؟ محمد رسول اللہ صلی اللہ علیہ وسلم۔ بزرگو دوستو، لیکھان امام بخاری رحمۃ اللہ علیہ، دپان یوٗتاہ چھنہٕ خوشی أزیُک تام مدیٖنس منٛز آمژٕ، ییٖژاہ کمہِ سۭتۍ آیہِ؟ محمد رسول اللہ صلی اللہ علیہ وسلم سٕنٛدِ تشریف آوری سۭتۍ۔ لیکھان انس بن مالک، امام داؤد رحمۃ اللہ علیہ، دپان ییٚلہِ محمد رسول تشریف اوٚن نا مدیٖنہ، دپان ذرٕ ذرٕ چمکیو، ذرٕ ذرٕ چمکیو۔ لیکن ییٚلہِ تشریف نیوٗکھ نا، ییٚلہِ وفات گٔے نا محمد رسول اللہ صلی اللہ علیہ وسلم، ییٚلہِ ییٚمہِ دُنیا تشریف نیوٗکھ، اندھیرا چھا گیا، دپان تاریکی باسے، سورُے گٔے انہِ گٔٹ۔ میرے بزرگو دوستو، ییٚلہِ ناقس پٮ۪ٹھ چھِ پکان، پرٛٮ۪تھ کانٛہہ چھُ دعوت دِوان، یا رسول اللہ صلی اللہ علیہ وسلم، میٲنِس غریٖب خانس پٮ۪ٹھ أنۍتو تشریف، میون مہمان بٔنۍتو حض۔ دپان چھُ، دعا چھُ دِوان محمد رسول اللہ صلی اللہ علیہ وسلم۔ دپان چھُ، اے مدیٖنہٕ کیو لُکو، بہٕ بنہٕ نہٕ کٲنٛسہِ ہُنٛد مہمان کینٛہہ۔ یۄس میٲنۍ اوٗنٹنی چھو نا ناقہ، أمِس چھِ مےٚ لاکم ڈٔج ترٛٲومٕژ، تھپھ تہِ چھَنہٕ کٔرِتھ۔ أمِس چھِ ڈٔج ترٛٲومٕژ، یہِ چھِ پکان من جانب اللہ۔ أمِس چھُ اللہ تعالیٰ پکناوان۔ أمِس کُس پکناوان؟ اللہ تعالیٰ پکناوان۔ یپٲرۍ تہِ چھِ، یپٲرۍ تہِ چھِ مدیٖنٕکۍ لُکھ، یا رسول اللہ صلی اللہ علیہ وسلم، بٔنۍتو نا سٲنۍ مہمان، سٲنِس غریٖب خانس پٮ۪ٹھ أنۍتو نا تشریٖف۔ تِم چھِ نہ، نہ، دعا دِوان، دعا دِوان۔ دَپان، یہِ چھُ من جانب اللہ تعالیٰ سٕنٛدِ حُکمہٕ سۭتۍ پکان۔ کۄس؟ اوٗنٹنی، ناقہ۔ پکان، پکان، پکان چھِ اوٗنٹنی۔ یپٲرۍ تہِ چھِ مدیٖنٕکۍ لُکھ، یی نا سون گرٕ۔ پکان، پکان، یہِ بیٚہن أکِس جایہِ۔ وسان تشریٖف انان بۄن کُس؟ محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ وٕچھان یہِ کٔمۍ سُنٛد مکان؟ ابو ایوب انصاری رضی اللہ تعالیٰ عنہ۔ یہِ أمۍ سُنٛدُے مکان، دوران دوران گژھان۔ دَپان چھُس، یا رسول اللہ صلی اللہ علیہ وسلم، یہِ چھِ میٲنۍ خوش قسمتی، یہِ حض چھِ میٲنۍ خوش نصیبی، تُہۍ بٔنِو میٲنۍ مہمان، تُہۍ بٔنِو۔ لیکن لیکھان علماء دین کیٛاہ لیکھان؟ دَپان یُس یہِ مکان اوس، ایوب انصاریُن مکان نہ حض اوس یہِ کینٛہہ، تیٚلہِ کٔمۍ سُنٛد مکان اوس؟ یہِ حض اوس محمد رسول اللہ صلی اللہ علیہ وسلم پنُن مکان۔ کُس مکان؟ یُس کٔمۍ بنایو؟ تپیشہ یمنٕکۍ بادشاہن بنایاو۔ کر بنایان؟ ییٚلہِ سۄ علماء دپیاس، پیشن گویی کریکھ محمد صلی اللہ علیہ وسلم تہٕ ہجرت کٔرِتھ حظ یِن یور۔ پتہٕ بنایان مکان، بیٚیہِ لیکھایان سۄ درخواست، دپان، ابو ایوب انصاری، ییٚمِس عٲلمس سۄ درخواست دِژاے نا تٔمۍ تپیشہن، یہِ تِہنٛدی اولادو منٛز کُس؟ ابو ایوب انصاری۔ گوٚو یہِ مکان کٔمۍ سُنٛد؟ یہِ پانے محمد رسول اللہ صلی اللہ علیہ وسلم سُنٛد مکان۔ امہِ پتہٕ دِوان سۄ درخواست تہِ، سۄ چِٹھۍ تہِ دِوان کٔمِس؟ محمد رسول اللہ۔ یِم باقٕے مدیٖنٕکۍ یِہوٚے، یِم باقٕے لُکھ، یِم کٕم؟ یِم تِمن 400 علماء ٲسۍ نا تَمہِ وقتہٕ، تِہِنٛدۍ اولاد۔